سٲنۍ أزِچ ریسپی چھِ مٹن کلیجی، یا وَنان چھِ ژَروَن اَتھٕ أسۍ، یا وَنان چھِ اَتھ أسۍ حٲضیٖری۔ تہٕ بٔڑ عیٖد چھِ یِنہٕ واجِنۍ، سانہِ طرفہٕ کٔرۍتو وَچھِ وٲنٛجہِ عیٖد مُبارک ایڈوانس قبوٗل۔ تہٕ عیٖد دۄہ چھِ عیٖدِ قۄربان چھُ یِنہٕ وول، تہٕ عیٖد قۄربانَس منٛز چھِ قۄربٲنی کران، اکثر گرن منٛز چھِ قۄربٲنی یِوان کرنہٕ۔ تہٕ گۄڈٕنِچ ریسپی یُس گرس منٛز بنان، سُہ بنان چھِ حٲضیٖری ہٕنٛز۔ تہٕ حٲضیٖری چھِ کھٮ۪وان بڑٕ شوقہٕ ذوقہٕ سان، یہِ چھِ واریاہ ٹیسٹی ریسپی آسان۔ اَسہِ چھِ نِمٕژ ییٚتٮ۪ن لِور اوٚڑ کِلوٗ، اَسہِ چھِ نِمُت کرٛیٚہنہٕ ماز اوٚڑ کِلوٗ، یہِ چھِ مٹن کلیجی نِمٕژ اَسہِ اوٚڑ کِلوٗ۔ اَتھ ترٛاوو أسۍ نُنہٕ چمچہٕ اکھ سۭتۍ، بیٚیہِ ترٛاوو اَتھ لیٚدرِ اوٚڑ چمچہٕ سۭتۍ، بیٚیہِ ترٛاوو اَتھ سوڈیم بایکاربونیٹ فُل، یَتھ وَنان چھِ چاے ترٛاوان چھِ أسۍ، سُہ ترٛاوو تقریٖباً اوٚڑ چمچہٕ سۭتۍ۔ فُل ترٛاونُک مقصد چھُ، یہِ گژھِ سافٹ گژھُن، بیٚیہِ گژھِ اَسہِ یِم اِمپیورٹیٖز اَتھ منٛز چھِ، خوٗن چھُ اَتھ منٛز آسان، اَتھ منٛز چھُ واریاہ خوٗنُک کنٹینٹ آسان کرٛیٚہنہٕ مازَس منٛز، یہِ خوٗن گژھِ نٮ۪بر نیرُن، یہِ گژھِ بالکل صاف گژھُن۔ اَتھ کھالو گرٛٮ۪کھ اکھ زٕ کھالو اَتھ أسۍ، پھُکر دِمو اَتھ أسۍ، یہِ آب ژھٕنو أسۍ ڈرٛین کٔرِتھ، یہِ کرو أسۍ ضایع۔ تہٕ یُس زَن یہِ حٲضیٖری چھِ، یہِ چھِ سٲری پسنٛد کران، لۄکٕٹۍ بٔڑۍ سٲری پیاران آسان اَتھ حٲضیٖری کَتھ بَناوو تہٕ أسۍ کھٮ۪وان پَتہٕ یہِ۔ تقریٖباً چھُنہٕ سُہ کانٛہہ یُس نہٕ اَتھ یہِ حٲضیٖری چھُ کران لایک۔ تہٕ یہِ بَناوو بالکل کَم ٹایمَس منٛز، اَتھ پھُکَر دِتھ کَرو أسۍ یہِ آب الگ أسۍ۔ یُس یہِ آب اَمہِ منٛز درٛاو، یہِ کَرو أسۍ ڈرٛین، یہِ ژھٕنو أسۍ دٲرِتھ۔ یُس اَتھ اَسہِ یہِ کرٛیٚہنہٕ ماز چھُ، لِور چھُ، یہِ چھَلون بیٚیہِ اَکہِ لَٹہِ صاف آبہٕ منٛز، تاکہِ اگر اَتھ بیٚیہِ کانٛہہ اِمپیورٹی آسہِ، سُہ گژھِ بالکل صاف۔ تہٕ وۄنۍ گوٚو بالکل صاف یہِ، اَتھ درٛاو خوٗن، بیٚیہِ اگر کانٛہہ اِمپیورٹی آسہِ، سُہ درٛاو اَمہِ منٛزٕ نٮ۪بر یہِ پھُکَر دِنہٕ سۭتۍ۔ أسۍ نِمو پین اَکھ، تٲو اَکھ نِمو أسۍ یا کانٛہہ بانہٕ نِمو أسۍ، یَتھ منٛز یہِ بَناوو أسۍ۔ اَتھ ترٛاوو أسۍ زیٖرِ اَکھ چمچہٕ سۭتۍ۔ أسۍ بَناوو کٲشرِس تیٖلَس منٛز یہِ۔ زیٖرِ اَکھ چمچہٕ، بیٚیہِ ترٛاووس کینٛہہ کھڑا مصالہٕ، اَکھ ترٛاووس دالچیٖن کَلہٕ مَنا، بیٚیہِ ترٛاووس نِچ ٲل اَکھ زٕ، بیٚیہِ ترٛاووس مَرژٕ پھٔلۍ زٕ ژور سۭتۍ، بیٚیہِ ترٛاوو گَنٛڈٕ اَکھ اَتھ سۭتۍ أسۍ، نیُک نیُک کٔرِتھ ترٛاوو گَنٛڈٕ سۭتۍ۔ تہٕ بیٚیہِ ترٛاووس أدرَک تہٕ بیٚیہِ لَسُن ترٛاووس، تہٕ یہِ ترٛاووس نیُک نیُک کٔرِتھ أسۍ۔ اگر تۄہہِ پیسٹ آسہِ، تُہۍ ہیٚکِو پیسٹ اَتھ یوٗز کٔرِتھ۔ تھوڑا کَرون یہِ فرٛاے أسۍ، تہٕ فرٛاے کَرنہٕ پَتہٕ ترٛاوو اَتھ أسۍ یہِ مَٹن کلیجی سۭتۍ، یَتھ أسۍ پھُکُر اوس گۄڈٕ دیُتمُت، یَتھ أسۍ گۄڈٕ اوس آبَس منٛز ترٛوومُت، اَتھ اوس بویِل کھولمُت اَسہِ، ڈرٛین کوٚرمُت، خۄشٕک کوٚرمُت، تَمہِ پَتہٕ چھوٚل اَسہِ بیٚیہِ اَکہِ لَٹہِ یہِ صاف تہٕ اَتھ منٛز ترٛوو یہِ، اَتھ منٛز وۄنۍ چھُنہٕ اَتھ کٕہٕنۍ تہِ خوٗن منٛز یا کانٛہہ تہِ اِمپیورٹی منٛز، وۄنۍ چھُ بالکل یہِ صاف۔ اَتھ دِمو أسۍ اَصٕل پٲٹھۍ، دِمو تٔلِنۍ اَتھ، یہِ کَرون فرٛاے أسۍ، بَڑٕ اَصٕل پٲٹھۍ کَرون فرٛاے أسۍ یہِ، تیٖتِس کالَس ترٛاوو نہٕ کٕہٕنۍ چیٖز، ییٖتِس کالَس فرٛاے گژھِ یہِ، تہٕ فرٛاے گژھنہٕ پَتَے کَرو اَتھ أسۍ باقٕے مصالہٕ ایڈ۔ پاوٕ تۄہہِ بہٕ یاد، اَتھ تھاوُن چھُ فٕلیم میٖڈیَم ٹُو لو۔ اَتھ چھُنہٕ بالکل تیز آنٛچ تھاوُن کِہیٖنۍ، یہِ گژھِ خراب تَمہِ سۭتۍ۔ اَتھ چھُ پیارُن 2-4 مِنَٹ، یہِ گژھِ فٹافٹ تیار۔ تہٕ تٔلِنۍ دیُن چھُ اَصٕل پٲٹھۍ اَتھ فرٛاے کَرُن بَڑٕ بہتریٖن پٲٹھۍ۔ یِم گَنٛڈٕ، بیٚیہِ یُس لِور اَتھ منٛز چھُ، یہِ کرٛیٚہنہٕ ماز چھُ، اَتھ گژھِ تٔلِنۍ لَگُن اَصٕل پٲٹھۍ تہٕ مصالہٕ تہِ گژھن اَتھ منٛز بَنٕنۍ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ کَرو اَتھ بیٛاکھ سٹیپ ایڈ۔ اَسہِ چھِ نِمٕتۍ چاپٕڈ مرژٕوانٛگَن نِمٕتۍ چھِ اَسہِ، نیٖلۍ مرژٕوانٛگَن، یِمَن چھُ کوٚرمُت اَسہِ نیُک نیُک، تہٕ یِم ترٛاوہوکھ اَتھ اوٗرۍ سۭتۍ، تاکہِ اَتھ گژھِ مزیٖد مَزٕ اَمہِ سۭتۍ۔ تہٕ مرژٕوانٛگَن ترٛاوو اوٗرۍ، وٕنکیٚنَس دِمو یِمَن تھوڑا، دِمو یِمَن تہِ فرٛاے تٔلِنۍ رَژھا اَکھ، تاکہِ یہِ مرژٕوانٛگَن ہُنٛد یُس زَن ایٚکسٹرٛیکٹ سُہ نیرِ اَتھ منٛز، اَتھ تیٖلَس منٛز۔ بیٚیہِ ترٛاوو اَتھ وۄزٕلۍ مرژٕوانٛگَن ترٛاوو سۭتۍ، تقریٖباً 1.5 چمچہٕ أسۍ اَتھ سۭتۍ۔ تہٕ مرژٕوانٛگَن چھِ بَڑٕ واریاہ ضروٗری ترٛاوُن، اَمہِ وَرٲے بَنی نہٕ یہِ حٲضیٖری۔ تہٕ مرژٕوانٛگَن پَتہٕ کَرو کٲم، أسۍ ترٛاوو اَتھ سونٛف اَکھ چمچہٕ سۭتۍ، بیٚیہِ ترٛاوو شونٛٹھ اَکھ چمچہٕ سۭتۍ۔ جِنجَر پوڈَر ایڈ کَرنہٕ پَتہٕ ترٛاوو اَتھ کٲم، اَتھ ترٛاوو کورینڈَر پوڈَر، دانہِ وَل پوڈَر ترٛاوو اَصٕل پٲٹھۍ سۭتۍ اَتھ، 1 چمچہٕ یا 1.5 چمچہٕ ترٛاوو سۭتۍ، اَتھ گژھِ اَمہِ سۭتۍ واریاہ ٹیسٹ تہٕ بیٚیہِ گژھِ واریاہ اَصٕل مُشُک اَتھ۔ تہٕ اَمہِ پَتہٕ کَرو کٲم، أسۍ چھِ اَتھ تھوڑا یِمَن مصالَن دِمو أسۍ تٔلِنۍ اَصٕل پٲٹھۍ۔ یُتھُے اَسہِ مصالہٕ تیٖل ترٛاوُن یَلہٕ، اَتھ ترٛاوو أسۍ آب۔ آب چھُ واریاہ کَم ترٛاوُن، چوٗنٛکہِ أسۍ چھِنہٕ حٲضیٖری رَس تھاوان بِلکُل کِہیٖنۍ۔ اَسہِ چھِنہٕ یہِ، نہ چھُ اَسہِ یہِ ژۄچہِ سۭتۍ کھیوٚن، تہٕ نہ چھُ اَسہِ یہِ بَتَس سۭتۍ کھیوٚن یا رایِس وِد رایِس چھُنہٕ اَسہِ بِلکُل کھیوٚن کِہیٖنۍ۔ أسۍ چھِ کھٮ۪وان یہِ ایز it is کَولٮ۪ن منٛز، أسۍ چھِ رَنان لۄکٹٮ۪ن لۄکٹٮ۪ن باولَن منٛز، کَران چھِ أسۍ یہِ اٮ۪نجاے تہٕ کَران چھِ سٔرٕو یہِ۔ تَمہِ موٗجوٗب چھُنہٕ اَتھ رَس بِلکُل تھاوُن کِہیٖنۍ۔ یُس یہِ آب چھُ، یہِ آب چھُ کَرناوُن ایبزارب یہِ، اَتھ چھِ گرٛٮ۪کہٕ پانٛژھ شےٚ دِنۍ أتھۍ پٮ۪ٹھ، اَتھ چھِ بویِل پانٛژھ شےٚ کھالٕنۍ، تاکہِ یُس زَن یہِ آب چھُ، یہِ ژَمہِ، بیٚیہِ گژھِ یہِ تھوڑا بہت یہِ لِور سافٹ اَمہِ سۭتۍ۔ ٲخرَس پٮ۪ٹھ ترٛاوو اَتھ أسۍ سَبٕز دانہِ وَل ترٛاووس سۭتۍ، بیٚیہِ ترٛاووس پُدنہٕ لیٖوٕز سۭتۍ، تاکہِ اَتھ گژھِ مزیٖد واریاہ زیادٕ مَزٕ۔ تہٕ اَتھ چھُ اَسہِ ڈَکَن بنٛد تھاوُن پٮ۪ٹھٕ، ڈَکَن بنٛد کٔرِتھ کَرو أسۍ میٖڈیَم ٹُو لو فٕلیم۔ اَتھ چھِ بِلکُل کَم آنٛچ تھاوُن گیسَس، تاکہِ یہِ آب گژھِ، یہِ ژَمہِ اَتھ یہِ آب، یہِ گژھِ ایبزارب اَتھ منٛز۔ یُس زَن یہِ کلیجی چھِ، یُس زَن یہِ کرٛیٚہنہٕ ماز چھُ، یہِ گژھِ واریاہ نرم۔ تَمہِ پَتہٕ کَرون أسۍ یہِ سٔرو ہاٹ۔ تہٕ ماشاء اللہ، زبردست ژَروَن گٔے اَسہِ تیار، زبردست حٲضیٖری گٔے اَسہِ تیار۔ تہٕ یہِ چھِ اَمہِ پَتہٕ وۄنۍ سٔرو کَرنہٕ خٲطرٕ بِلکُل ریڈی۔ اَتھ چھُنہٕ رَس وَس تہِ کِہیٖنۍ، تہٕ یہِ ہٮ۪کو أسۍ آرام سان وۄنۍ کھٮ۪تھ ایز it is, اَتھ چھُنہٕ کٕہٕنۍ تہِ پَرواے۔ میٖن وایِل چھُ تۄہہِ رِکویسٹ، اگر تُہۍ یہِ سٲنِس پیج پٮ۪ٹھ نٔے چھِو، تُہۍ ہیٚکِو سون پیج سبسکرایب کٔرِتھ۔ اگر تُہۍ سون فیس بُک پیج وٕچھان چھِو، تُہۍ ہیٚکِو سون فیس بُک پیج فالو کٔرِتھ، تاکہِ تۄہہِ واتن سٲنۍ ویٖڈیوز ساروی کھۄتہٕ گۄڈٕ۔ فاینلی چھُ تیار اَسہِ یہِ حٲضیٖری گٔے تیار اَسہِ، وۄنۍ کَرون ڈِش آوُٹ یہِ، یہِ چھُ سٔرو کَرنہٕ خٲطرٕ تیار۔ أسۍ نِمو پلیٹ تہٕ پلیٹَس منٛز کَرون أسۍ یہِ سٔرو۔ یہِ کَرون أسۍ سٔرو ہاٹ، گرما گرم کھٮ۪مو أسۍ یہِ۔ ڈِش آوُٹ کرنہٕ پتہٕ کرو کٲم أسۍ، أسۍ کرون یہِ مزیٖد، کرون أسۍ یہِ گارنِش۔ یہِ أسۍ اَنو سبز مرژٕوانٛگن نیُک نیُک کٔرِتھ، چاپ کٔرِتھ ترٛاوو پٮ۪ٹھٕ اَتھ أسۍ، بیٚیہِ ترٛاوو أسۍ سبز دانہِ وَل پٮ۪ٹھٕ سۭتۍ، بیٚیہِ ترٛاووس کینٛہہ پُدنہٕ لیٖوٕ سۭتۍ۔ تہٕ اَمہِ سۭتۍ گژھِ یہِ گارنِش، تہٕ ییٚمِس تہِ أسۍ یہِ سٔرٕو کرو، سُہ گژھِ واریاہ مُتٲثِر اَمہِ سۭتۍ۔ مےٚ چھُ تۄہہِ گۄڈَے ووٚنمُت، تہٕ ییٖژاہ ریسِپی ٹیسٹ آسُن ضروٗری، یوٗتاہ چھُ اَمیُک پرٛزنٹیشن تہِ واریاہ ضروٗری آسُن۔ تہٕ ڈِشَس گژھِ پرٛزنٹیشن اَصٕل آسٕنۍ، تاکہِ مزیٖد یُس زَن یہِ کھٮ۪نہٕ وول چھُ آسان، یُس زَن أمِس یہِ سٔرٕو کران چھُ، سُہ گژھِ اَمہِ سۭتۍ مُتٲثِر اَمہِ ڈِش سۭتۍ۔ تہٕ اَتھ چھُ زبردست ٹیسٹ، چھُ بہتریٖن اَتھ، تہٕ بیٚیہِ چھُ اَتھ ڈیکوریٹ اَصٕل گوٚمُت اَتھ۔ تہٕ یہِ چھُ وۄنۍ تیار تقریٖباً تقریٖباً، تہٕ یہِ ہٮ۪کون أسۍ وۄنۍ اٮ۪نجاے کٔرِتھ۔ تۄہہِ چھِ ضروٗر ریسِپی ٹرٛاے کَرٕنۍ، اَسہِ چھِ وَنُن یہِ ریسِپی کِژھ باسیو تۄہہِ، تہٕ بیٚیہِ سانہِ یِم باقٕے ریسِپیٖز چھِ، تِم کِژھ چھِ تۄہہِ باسان۔ سَمکھو أکِس بیٚکِس ویٖڈیوَس منٛز، أکِس بیٚکِس ریسِپی منٛز۔ توٚتام تھٲیِو پَنُن خیال، بیٚیہِ پنٛنٮ۪ن شُرٮ۪ن ہُنٛد خیال۔ بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔